وۄنۍ ونو تُہۍ، ییٚمہِ ساتن کٲنٛسہِ اسلامس نۄقصان آسہِ واتناوُن، یا وارٕ تھٲیزیو یہِ کتھ یاد، اگر یہِ اسلامس نۄقصان واتناونہٕ خٲطرٕ مسجد استعمال کرِ، یہِ گژھِ کامیاب اسلامس منٛز نۄقصان واتناونس منٛز۔ تۄہہِ تٔروا یہِ کتھ؟ یہِ چھِ بڑٕ پیچیدٕ کتھ۔ اگر أسۍ کرو اسلامس خلاف مسجدٕے استعمال، لُکن باسہِ نہٕ نیٚبٕرۍ کِنۍ، تِم دپن یِم چھِ کران لِلہ یتھ مسجدِ منٛز، کیازِ مسجد کمہِ خٲطرٕ چھےٚ؟ عبادت خٲطرٕ۔ مےٚ پیوٚو یاد ییٚلہِ منافقو تبوک کہِ دۄہ میٖٹِنٛگ کٔر۔ ییٚلہِ منافقو تبوک کہِ دۄہ پانہٕ ؤنۍ میٖٹِنٛگ کٔر، ہے، أسۍ ہا دِمو قیصر رومس خبر کہِ رسول خدا چھُ حملہٕ کرن وول صلی اللہ علیہ وسلم، مگر اسہِ ہا گٔژھ سمنٕچ جاے بنٕنۍ کُنہِ جایہِ۔ وارٕ تھٲیزیو مےٚ کُن غور۔ تۄہہِ گٔیوا میٲنۍ کتھ سمجھ؟ ییٚلہِ تبوک کہِ دۄہ منافقو ووٚن، أسۍ ہا واتناوو اسلامس نۄقصان، أسۍ کرو مُخبری۔ مگر مسلمانن گوٚژھ نہٕ شک گژھُن، سون ہایڈ آوُٹ کتٮ۪تھ چھُ۔ امہِ ہایڈ آوُٹ پٮ۪ٹھ کرو أسۍ قیصر رومس سۭتۍ رٲبطہٕ کہِ رسول اللہ صلی اللہ علیہ وسلم چھُ حملہٕ کرن وول، تُہۍ کٔرِو تیٲری۔ مگر یِمو چالاک منافقو ووٚن، دوٚپُکھ، ہے، امہِ خٲطرٕ چھِ بہتریٖن چیٖز، أسۍ بناوو مسجد۔ تۄہہِ آیوٕ میٲنۍ کتھ سمجھ مسجد ہٕنٛز؟ دوٚپُکھ، اگر أسۍ مسجد بنٲو، کٲنٛسہِ مسلمانس ترِ نہٕ فکرِ، أسۍ کیٛاہ چھِ اتھ منٛز کفرُک اڈٕ بناوان؟ دپان، ہے، مسجد چھےٚ نمازِ خٲطرٕ، اتھ سۭتۍ چھیڑ نہٕ اسہِ۔ کیٛاہ چھُ؟ امہِ منٛز درٛاو مسلہٕ، اگر مسجد کفر تہٕ شرکہٕ خٲطرٕ استعمال یی کرنہٕ، سۄ روٗزا پتہٕ مسجد؟ ییٚمہِ استدلال سۭتۍ؟ کانٛہہ زن ونہِ، اگر مسجد منٛز بدعت گژھِ، مسجد کیٛاہ کوٚر؟ مسجد چھےٚ چار دیوٲری، أسۍ ژھٕنوکھ بدعتی کٔڑِتھ، مگر مسجد چھےٚ۔ یِمو منافقو ووٚن، اگر أسۍ مُخبری مسلمانن کرو، قیصر رومس سۭتۍ کرو رٲبطہٕ، اگر أسۍ کانٛہہ ہایڈ آوُٹ بنوو، أسۍ ہا یِمو، أسۍ بناوو مسجد، سۄ تمہِ سۭتۍ گژھِ نہٕ شک کٲنٛسہِ۔ سٲری ونن، ہے، یِم ہسا چھِ۔ امہِ ساتہٕ چھُ رسول اکرمن تبوک کرُن سفر۔ یہِ منافق آیہِ، یا رسول اللہ، روٗد چھُ آسان، رب چھُ آسان، تۭر چھِ آسان، صبح چھُ آسان، اسہِ حض بنایو مسجد، یہِ چھِ پیوٗنٛتاہ، وَلہٕ اتھ منٛز پٔرۍتو زٕ رکٲژ تبرک خٲطرٕ، تہٕ أسۍ پرو اتھ منٛز۔ فرمونکھ رسول اکرم صلی اللہ علیہ وسلم، ٹھٔہرِو، بہٕ یِمہٕ اورٕ تبوک پٮ۪ٹھ، ادٕ پرٕ بہٕ اتھ منٛز نماز زٕ رکٲژ۔ یُتھُے رسول خدایو صلی اللہ علیہ وسلم